از وٕچھو مسجدن ہُنٛد حال، جمعہ دۄہ، جمعہ دۄہ مولوی صٲب چھُ خطبہ آسان پران، جوان چھُ آسان پٔتۍ کِنۍ موبایل چلاوان۔ تُہۍ وٕچھِو کٔشیٖرِ ہُنٛد حال، کٔشیٖرِ ہُنٛد حال، کٔشیٖرِ ہُنٛد حال۔ جمعہس پٮ۪ٹھ چھِ آسان أڑۍ میچ وٕچھان۔ پتہٕ ییٚلہِ تٔمِس نٮ۪برٕ کنہِ ونان، میچ کوٚت ووت، سُہ ونان سٲرٕے ڈِٹیل میچٕچ۔ ژےٚ کتہِ اوسُکھ؟ بہٕ اوسُس نہٕ أنٛدرٕ کنہِ بوزان۔ أسۍ چھِ دیٖنس سۭتۍ گِنٛدان، اَسہِ چھُ دیٖن مذاق زونمُت۔ ابی بن کعبس چھُ پرژھان عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ، دۄشوے جلیل القدر صحابی، خطبس متعلق، قرآن کِس آیس متعلق چھُس پرژھان۔ ابی بن کعبن ہووُس اشارٕ، ژھۄپہٕ کر، خطبہٕ چھُ چلان۔ اشارٕ ہوونس، دوٚپنس، ژھۄپہٕ کر۔ أمۍ ووٚن نہٕ أمِس کٕہٕنۍ جواب۔ ییٚلہِ خطبہٕ گوٚو اختتام، نماز گٔے اختتام، یہِ لوٚگ أمِس نٮ۪برٕ کنہِ وننہِ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ، اے ابی بن کعب، ژےٚ کیٛاہ چھُے میون ملال؟ ژےٚ کٔرٕتھ نہٕ کتھٕے، ژےٚ پرٛژھاوُے مےٚ کُس تام مسلہٕ أنٛدرٕ کن، ژےٚ دیُتُتھ نہٕ جوابٕے۔ ابی بن کعب لوٚگُس وننہِ، ہے، بہٕ ونے ژےٚ اکھ بٔڑ کتھ اکھ۔ مےٚ باسان، ژےٚ کوٚرُتھ از پننِس جمعہس نۄقصان۔ از گوٚو چٲنِس جمعہس نۄقصان۔ أمۍ دوٚپُس، دٔلیٖل؟ دوٚپنس، ژےٚ کٔرٕتھ خطبس دوران کتھ۔ تُہۍ وٕچھِو جمعہ خطبس کۭژاہ اہمیت چھِ، جمعہس کۭژاہ فضیلت چھِ۔ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ، أمۍ ییٚلہِ یہِ مسلہٕ بوٗز، میٲنِس جمعہس گوٚو نۄقصان۔ دوٚپُن، بہٕ پرٛژھٕ نہٕ وۄنۍ ابی بن کعبس، بہٕ پرٛژھٕ یہِ مسلہٕ محمد رسول اللہ صلی اللہ علیہ وسلمس۔ امہِ پتہٕ آو در خدمت رسول اکرم صلی اللہ علیہ وسلم۔ اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، دوران خطبہٕ پرٛژھا مےٚ ابی بن کعبس، مےٚ ونیاس، مےٚ ون تہٕ قرآن کِس یتھ آیس شرح، مےٚ ون تہٕ یہِ سورہ مبارک کر چھُ نٲزِل گوٚمُت۔ مےٚ حض کوٚر کلام، لیکن تٔمۍ ہووُم اشارن، ژھۄپہٕ کر۔ وۄنۍ ییٚلہِ أسۍ نٮ۪بر درٛاے، تٔمۍ دوٚپُم، چٲنِس جمعہس گوٚو نۄقصان۔ بہٕ حض آس تُہنٛدِس خدمتس اندر، کیٛاہ میٲنۍ یارن ووٚنا صحیح یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمویس، صدق ابی، صدق ابی، اطع ابیا۔ ابی بن کعبن چھُے پوٚز ووٚنمُت، ابی بن کعبن ووٚنُے پوٚز، ابی بن کعب سٕنٛز کتھ کر تسلیم۔ یُس ژےٚ یہِ کلام کوٚرُتھ، امہِ سۭتۍ ووت چٲنِس جمعہس نۄقصان۔ پرٛژھان کیٛاہ قرآن مجیدس متعلق؟ پرٛژھان کیٛاہ قرآنُک یہِ سورہ کر چھُ نٲزِل گوٚمُت؟ اے عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ، چٲنِس جمعہس گوٚو نۄقصان۔ مسلمانو، یُس موبایل چلاوِ، یُس پننٮ۪ن پریشٲنین سۭتۍ آسان، یُس آسان پانہٕ ؤنۍ دربار کران مسجدِ اندر، دپان، نہ جمعہ پوٚرُم، نہ حض رۄبس موٚنگُم، تٔمۍ کوٚرُم نہٕ عطا۔ گۄڈٕ چھُنہٕ اَسہِ پننہِ بیبہِ مُشُک ہیوٚن، اما أسۍ چھِ واقعی یِوان جمعہ پرنہِ، اما أسۍ چھِ جمعُک حق کران ادا، اما أسۍ چھِ سنت مطابق جمعہ پرنہٕ خٲطرٕ یِوان۔ رسول کریم صلی اللہ علیہ وسلم فرموس، اے عبداللہ بن مسعود رضی اللہ، ابی بن کعبن ووٚنُے پوٚز، یہِ کر تسلیم، یہِ چھُے پٔزیور۔ یعنی کلام کرنس تہِ چھُنہٕ اجازت۔ قرآنُک آیہِ پرٛژھنس تہِ چھُنہٕ جمعہ کِس خطبس دوران اجازت۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهدي الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى وتبارك في القرآن المجيد: فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الناس أنتم الفقراء إلى الله، أنتم الفقراء إلى الله والله هو الغني الحميد. وقال النبي صلى الله عليه وسلم: أقرب ما يكون العبد من ربه وهو ساجد فأكثروا الدعاء. أو كما قال. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا أسألك علما نافعا ورزقا طيبا وعملا متقبلا وشفاء من كل داء، وشفاء من كل داء. اللهم إنا أسألك الهدى والتقى والعفاف والغنى. اللهم اكفني بحلالك عن حرامك واغنني بفضلك عمن سواك. اللهم أرنا الحق حقا وارزقنا اتباعه. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا. اللهم اغفر لنا ولوالدينا. اللهم انصر الإسلام والمسلمين. اللهم انصر الإسلام والمسلمين. اللهم انصر الإسلام والمسلمين. اللهم اغفر لنا ولوالدينا. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربيانا صغيرا. اللهم اغفر لجميع المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. ژےٚ چھُے دٔریایہِ رحمت یا الٰہی۔ ژےٚ چھُے دٔریایہِ رحمت یا الٰہی۔ مےٚ نِش چھُنہٕ کینٛہہ بجُز اکھ روسیٲیی۔ مےٚ نِش چھُنہٕ کینٛہہ بجُز اکھ روسیٲیی۔ رۄبا عطا کر تم پنُن رحمت خدایا۔ عطا کر تم پنٕنۍ رحمت خدایا۔ پھلٮ۪م گُلشن ژلٮ۪م سٲرٕے تبٲہی۔ پھلٮ۪م گُلشن ژلٮ۪م سٲرٕے تبٲہی۔ اگر نَے چانہِ فضلُک ساتھ روٗدُم۔ اگر نَے چانہِ فضلُک ساتھ روٗدُم، بدُنیا روزٕ زن بے آب ماہی۔ بدُنیا روزٕ زن بے آب ماہی۔ ژٕ چھُہم داد رس ہر آن ہر دم۔ ژٕ چھُہم داد رس ہر آن ہر دم۔ ژےٚ نِش میانہِ باپتھ چھِ خٲر خٲہی۔ چھِ ژےٚ نِش میانہِ باپتھ خٲر خٲہی۔ زٔمیٖنن آسمانن منٛز یہِ کینٛژھا، زٔمیٖنن آسمانن منٛز یہِ کینٛژھا، تہِ سورُے چانہِ قُدرتٕچ گوٲہی۔ چھُ سورُے چانہِ قُدرتٕچ گوٲہی۔ اللہ تعالیٰ سٕنٛدۍ بے شمار حمد و ثنا، حمد و تعریف، تعریفن سزاوار حضرت رب العالمین جل شانہ جل جلالہ۔ بیٚیہِ ٲسِن بیش بہا درود و سلام، درود و عظمت بر ذات خیر الانام حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سُنٛد فضل تہٕ احسان، أسۍ چھِ أکِس عظیٖم رٮ۪تس قریب یِنہٕ وٲلۍ، یتھ أسۍ ونان چھِ ماہِ رمضان، ییٚمہِ خٲطرٕ سلف ٲسۍ شٮ۪ن رٮ۪تن دعا کران۔ پروردگارا، أسۍ چھِ منگان، أسۍ چھِ زارٕ پار کران، اَسہِ کر ماہِ رمضانس اندر دٲخل۔ یعنی شٮ۪ن رٮ۪تن ٲسۍ سلف دعا کران امہِ خٲطرٕ۔ اور اسہِ تہِ چھِ أزکہِ پٮ۪ٹھ امہِ خٲطرٕ کوٗشش کرٕنۍ، جدوجہد کرٕنۍ، امہِ خٲطرٕ تیٲری کرٕنۍ۔ امِچ استقبال ونو، ماہِ رمضان کیٛاہ چھُ اسہِ نِش تقاضہٕ کران۔ اللہ تعالیٰ چھُ گۄڈٕ قرآنِ مجیدس اندر فرماوان، "وما تشاءون الا ان یشاء اللہ رب العالمین۔" انسان چھُ رویہِ زمینس پٮ۪ٹھ واریاہ مشورٕ کران، واریاہ فٲصلہٕ جات کران، لیکن انجام چھُ تی یِوان، فٲصلہٕ چھُ سُے صٲدِر سپدان، عملاونہٕ چھُس تی یِوان، یہِ یژھِ حضرت رب العالمین جل شانہ۔ اور امی چھُ مشہوٗر حدیث مبارک۔ شخص آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ماہِ رمضانس چھِ شوٗب تیٚلہِ، ییٚلہِ انسانس عقیٖدٕ درست آسہِ۔ نماز چھِ تیٚلہِ قبوٗل، ییٚلہِ نہٕ شرک آسہِ۔ حج چھُ تیٚلہِ قبوٗل، ییٚلہِ نہٕ شرک آسہِ۔ صدقہٕ خیرات چھُ تیٚلہِ بجر تھاوان، ییٚلہِ نہٕ شرک آسہِ۔ گۄڈٕ گژھِ انسانس فکرِ ترُن شرک تہٕ توحید۔ اللہ تعالیٰ ہس گژھِ پتہٕ منٛگُن، پروردگارا، مےٚ توٚر وۄنۍ فکرِ، مےٚ دِ وۄنۍ توحیدس پٮ۪ٹھ پکنُک، عمل کرنٕچ توفیق۔ اگر انسان عبادت آسہِ کران، لیکن سۭتۍ آسہِ شرک، یہِ گوٚو کرٛنٛجلہِ کرٛنٛجلہِ آب سارُن۔ نہ چھُ رمضان قبوٗل، نہ چھُ حج قبوٗل، نہ چھُ صدقہٕ خیرات قبوٗل، نہ چھِ نماز قبوٗل۔ بیسک چیٖز چھُ، سُہ چھُ توحید۔ حدیث مبارک چھُ، شخص آو در خدمت رسول اکرم صلی اللہ علیہ وسلم۔ أمی ووٚن، أمۍ شخصن ووٚن امام اعظم محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚتہِ چھِ أسۍ کُنہِ ساتہٕ ونان، پِشراو مےٚ تہٕ میٲنِس رب العالمینس۔ أمۍ شخصن تہِ ووٚن یِژھٕے ہِش کتھا۔ أمۍ ووٚن، ما شاء اللہ و شئت۔ نہ حض، ییٚلہِ یژھِ پروردگار، بیٚیہِ یژھِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وٕچھِو، اَسہِ تہِ چھُ یہِ شرک گژھان۔ أسۍ حض، أسۍ، یِم توحید ونان، یِم توحید زانان، یِم تہِ دپان کُنہِ کامہِ متعلق، پِشراو رب العالمینس، بیٚیہِ پِشراو مےٚ۔ اَسہِ تہِ گژھان یہِ زبٲنۍ منٛز نیٖرِتھ۔ تُہۍ وٕچھِو، أمۍ شخصن، أمۍ ووٚن یُتُے، دوٚپُن، ما شاء اللہ و شئت۔ نہ حض، ییٚلہِ یژھِ پروردگار، بیٚیہِ ییٚلہِ یژھِ کُس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ حتیٰ کہ أسۍ چھِ زانان، نرم دل اوس، نرم طبیعت اوس حضرت محمد رسول اللہ۔ رسول اللہ صلی اللہ علیہ وسلمس ٲس نہٕ شرارت کھسان، ییٚلہِ تٕہنٛزِ ذٲتی زندگی پٮ۪ٹھ حملہٕ اوس گژھان، ییٚلہِ تِہنٛدِ جسمِ مبارکس کنہِ لایکھ۔ عقل چھِ ونان شرارت گٔژھ تِمن امہِ ساتہٕ کھسٕنۍ۔ ییٚلہِ تہمت لٲجِکھ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہس، شرارت گٔژھ تِمن امہِ ساتہٕ کھسٕنۍ۔ لیکن تُہۍ پٔرِو سیرت مبارک، شرارت ٲس نہٕ کھسان رسول اکرم صلی اللہ علیہ وسلم۔ تِم ٲسۍ نرم طبیعت، تِم ٲسۍ نرم دِلہِ مبارک تھاون وٲلۍ انسانس تام۔ بلکہ ٲسۍ تِم یوٗت نرم طبیعت، انسانن ہٕنٛز کیٛاہ چھِ کتھٕے، جانورن متعلق تہِ چھُ آمُت۔ کیازِ فرماوان ابو داؤدس اندر حضرت عبداللہ بن جعفر رضی اللہ تعالیٰ عنہ دپان، بہٕ اوسُس با محمد رسول اللہ صلی اللہ علیہ وسلم، سوارِ پٮ۪ٹھ اوسُس سوار۔ امہِ پتہٕ ؤتھۍ سوارِ پٮ۪ٹھ بۄن حضرت رسول کریم صلی اللہ علیہ وسلم۔ یہِ چھُ دینِ رحمت۔ أسۍ کۭتیاہ خۄش قسمت چھِ۔ أسۍ چھِ یہِ دیٖن اپناون وٲلۍ، عملاون وٲلۍ، پالن وٲلۍ۔ ؤنۍ تن لُکھ کیٛاہ وَنہِ۔ فرماوان اتھ باغس اندر ییٚلہِ ژاے انصٲرۍ سٕنٛدِس باغس منٛز، حضرت رسول کریم صلی اللہ علیہ وسلم، اتہِ اوس اوٗنٹ، یِہوٚے اوٗنٹ آو، أمِس چھُ چشمو اوٚش وسان، أچھو اوٚش وسان۔ أمِس تھوٚو پنُن دستِ مبارک پٮ۪ٹھٕ رسول اکرم صلی اللہ علیہ وسلم۔ أمِس اوٗنٹس تھووُکھ پنُن دستہِ مُبارک پٮ۪ٹھٕ اور امہِ پتہٕ کوٚرُکھ اعلان، "من رب هذا الجمل، لمن هذا الجمل؟" ہے، ییٚمۍ سُنٛد مٲلِک کُس؟ یہِ اوٗنٹ کٔمۍ سُنٛد؟ رسول کریم صلی اللہ علیہ وسلمن ییٚلہِ بیان کوٚر، اکھ انصٲرۍ مُسلمان آو، أمۍ دوٚپ، "فقال لی یا رسول اللہ صلی اللہ علیہ وسلم"، یہِ حض میون یا رسول اللہ، یہِ اوٗنٹ حض میون۔ نبی کریم صلی اللہ علیہ وسلمن فرمووُس، قال افلا تتقی اللہ فی هذه البہیمہ؟ ہے، یِمن جانورن متعلق ہا پرٛژھِو رب العالمین۔ اوٗنٹن ہا کٔر شکایت، دوٚپُن، کٲم چھُم ہٮ۪وان برابر، غذا چھُم دِوان کم۔ یہِ چھُ جانورن ہٕنٛدۍ حقوٗق ہیٚچھناوان رسول کریم صلی اللہ علیہ وسلم۔ جانورن ہٕنٛدۍ حقوٗق، جانورن سۭتۍ رُت سلوٗک، جانورن ہٕنٛدۍ حق وٲلِو نکھٕ۔ اوٗنٹن کٔر شکایت، کٲم ہا چھُم برابر ہٮ۪وان۔ مےٚ چھُ غرض ونُن، نرم دل اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ لیکن ییٚلہِ مُسلمانن ووٚن، "ما شاء اللہ و شئت"، ییٚلہِ حض یژھِ پروردگار، بیٚیہِ یژھِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ روایتن اندر آمٕتۍ، غضبناک گٔے محمد رسول اللہ صلی اللہ علیہ وسلم۔ یعنی امہِ ساتہٕ چھِ غضبناک گٔمٕتۍ، کیازِ یہِ چھُ شرک۔ شرکہٕ کِس معاملس منٛز نہٕ کمپرومائز، شرکہٕ کِس معاملس منٛز نہٕ برادری، شرکہٕ کِس معاملس منٛز نہٕ أڑہن چٲنۍ تہٕ أڑہن میٲنۍ، شرکہٕ کِس معاملس منٛز نہٕ پوٚپھ، شرکہٕ کِس معاملس منٛز نہٕ ماس۔ نہ، نہ، یہِ چلہِ نہٕ کینٛہہ۔ شرک چھُ شرک۔ ییٚلہِ یہِ بوٗز حضرت رسول کریم صلی اللہ علیہ وسلم، أمۍ وَنیٛاو یِژٕے کتھ، پِشراو رب العالمینس، بیٚیہِ پِشرووُم ژےٚ یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ یہِ بوٗز حضرت رسول کریم صلی اللہ علیہ وسلم، روایتن اندر چھُ آمُت، نبی کریم صلی اللہ علیہ وسلم فرمووُس، "اجعلتنی للہ ندا، قل ما شاء اللہ وحدہ۔" اے میانہِ یارا، یہِ کیٛاہ ووٚنُتھ؟ ژےٚ کوٚرتھے سا بہٕ رب العالمینس مقابلہٕ کھڑا؟ اے میانہِ یارا، یہِ نا کری برداشت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا گوٚو شرکوت کرُن رب العالمینس سۭتۍ۔ اتھا ووٚن شرک حضرت رسول کریم صلی اللہ علیہ وسلمن۔ فرمویس، وۄنۍ کر توبہٕ، اجعلتنی للہ ندا، قل ما شاء اللہ وحدہ۔ معاف کری رب العالمین، معٲفی دی رب العالمین۔ ییٚلہِ ژٕ پننہِ زبٲنۍ ونکھ، یژھن وول چھُ، انجام انن وول چھُ صرف رب العالمین۔ مسلمانو، أسۍ چھِ زانان، أسۍ ہیٚچھنٲے زندگی ہٕنٛدِس، یتھ أسۍ ونان چھِ، من المہد الی اللحد، ماجہِ ہٕنٛدِ زٮ۪نہٕ پٮ۪ٹھ مرنس تام، مرنہٕ پتہٕ، أسۍ ہیٚچھنٲے سورُے حضرت رسول اکرم صلی اللہ علیہ وسلم۔ انسان گژھِ کوٗشِش کرٕنۍ، أسۍ چھِ گنٹہٕ، بعضے چھِ کٲنٛسہِ 2 گنٹہٕ یتھ سۭتۍ لگان، یُس پیدل نیرِ تٔمِس لگن 2 گنٹہٕ تہِ یوٚت واتنس، پتہٕ جمعہ اختتام گژھنہٕ پتہٕ پنُن گرٕ واتُن۔ اللہ بچٲیِن، اسہِ گوٚژھ یوٚت وٲتِتھ کینٛژھا پلہِ پیوٚن۔ جمعہس اندر یِتھ گوٚژھ نہٕ اسہِ تِم چیٖز گژھٕنۍ ییٚمہِ سۭتۍ سون جمعہ نۄقصانس اندر پیٚیہِ۔ رسول اکرم صلی اللہ علیہ وسلم فرمو، اذا سمعت امامک یتکلم فانصت حتی یفرغ۔ اذا سمعت امامک یتکلم، فرمو رسول اللہ صلی اللہ علیہ وسلمن، ییٚلہِ امام لاگہِ خطبہٕ دیُن، ییٚلہِ خطبہٕ گژھِ شروع، فرمو رسول اللہ صلی اللہ علیہ وسلمن، فانصت حتی یفرغ، تُہۍ ٲسۍزیو ژھۄپہٕ کٔرِتھ بیٚہوان۔ تُہۍ وٕچھِو سانٮ۪ن مٔشیٖدن ہُنٛد حال۔ ییٚلہِ جمعہ چھُ آسان، گۄڈٕ چھُ مۄکلاوان مولوی تقریر کٔرِتھ، امہِ پتہٕ چھُ وۄتھان اوقاف صدر، امہِ پتہٕ چھُ گامُک مقدم وۄتھان، امہِ پتہٕ چھُ گامُک چوکیدر وۄتھان، امہِ پتہٕ چھِ آسان لادِ سنبھالٕنۍ، امہِ پتہٕ چھِ آسان وتھ صاف کرٕنۍ، امہِ پتہٕ چھُ آسان کانٛہہ معاملہٕ ڈسکس کرُن۔ یہِ چھُ سون جمعہ۔ لیکن مسلمانو، فرمو رسول کریم صلی اللہ علیہ وسلمن، اے میانیو امتیو، ییٚلہِ جمعہ آسہِ شروع گژھان، ییٚلہِ خطبہ آسہِ مولوی صٲب شروع کران، فرمو رسول کریم صلی اللہ علیہ وسلمن، اے جمعہ اندر یِنہٕ والیو، تُہۍ ٲسۍزیو خاموش روزان توٚتام، یوٚتام مولوی آسہِ خطبہٕ کران اختتام۔ اتھ کۭژاہ اہمیت چھِ، اتھ کۭژاہ فضیلت چھِ۔ اور مسلمانو، فرمو رسول اللہ صلی اللہ علیہ وسلمن، صحیح ابن حبان کہِ حوالہ آمُت، عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ، یِہوے ژاو مسجد اندر خطبہٕ بوزنہِ در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ خطبس دوران گوٚو أمِس کیٛاہ تام مسلہٕ کھڑا۔ أمِس چھُ خطبس اندر، أمِس چھُ مسجد اندر پانس لرِ بِہِتھ ابی بن کعب رضی اللہ تعالیٰ عنہ۔ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ چھُ أمِس پرژھان خطبس ریلیٹڈ، خطبس متعلق۔ یہِ چھُ صحابی رسول صلی اللہ علیہ وسلم، عبداللہ بن مسعود رضی اللہ، ییٚمِس متعلق فرمو رسول کریم صلی اللہ علیہ وسلم، اگر قرآن آسِوٕ ہیٚچھُن، سُہ ہیٚچھِو أمۍ سٕے نِش۔ یِہوے بیوٗٹھ جمعہ دۄہ پننِس بٲیِس لرِ، ییٚمِس ناو اوس ابی بن کعب رضی اللہ تعالیٰ عنہ۔ أمۍ سٕے لرِ بیوٗٹھ جمعہ دۄہ۔ پتہٕ چھُس ونان خطبس متعلق، کتھ تام آیتس متعلق، کتھ تام سورس متعلق، مےٚ ون تہٕ امیُک شانِ نزول کیٛاہ چھُ؟ یِم نہ حض ٲسۍ مسجد منٛز پننہِ پراپرٹی ہٕنٛز کتھ کران، یِم ٲسۍ نہٕ کارٕبارٕچ کتھ کران، یِم ٲسۍ نہٕ صلاح کلاح کران۔ از وٕچھو مسجدن ہُنٛد حال، جمعہ دۄہ مولوی صٲب چھُ خطبہ آسان پران، جوان چھُ آسان پٔتۍ کِنۍ موبایل چلاوان۔ تُہۍ وٕچھِو کٔشیٖرِ ہُنٛد حال، کٔشیٖرِ ہُنٛد حال، کٔشیٖرِ ہُنٛد حال۔ جمعہس پٮ۪ٹھ چھِ آسان أڑۍ میچ وٕچھان۔ پتہٕ ییٚلہِ تٔمِس نٮ۪برٕ کنہِ ونان، میچ کوٚت ووت، سُہ ونان سٲرٕے ڈِٹیل میچٕچ۔ ژےٚ کتہِ اوسُکھ؟ بہٕ اوسُس نہٕ أنٛدرٕ کنہِ بوزان۔ أسۍ چھِ دیٖنس سۭتۍ گِنٛدان، اَسہِ چھُ دیٖن مذاق زونمُت۔ ابی بن کعبس چھُ پرژھان عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ، دۄشوے جلیل القدر صحابی، خطبس متعلق، قرآن کِس آیس متعلق چھُس پرژھان۔ ابی بن کعبن ہووُس اشارٕ، ژھۄپہٕ کر، خطبہٕ چھُ چلان۔ اشارٕ ہوونس، دوٚپنس، ژھۄپہٕ کر۔ أمۍ ووٚن نہٕ أمِس کٕہٕنۍ جواب۔ ییٚلہِ خطبہٕ گوٚو اختتام، نماز گٔے اختتام، یہِ لوٚگ أمِس نٮ۪برٕ کَنہِ وَننہِ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ، اے ابی بن کعب، ژےٚ کیٛاہ چھُے میون ملال؟ ژےٚ کٔرٕتھ نہٕ کَتھٕے، ژےٚ پرٛژھاوُے مےٚ کُس تام مسلہٕ أنٛدرٕ کَن، ژےٚ دیُتُتھ نہٕ جوابٕے۔ ابی بن کعب لوٚگُس وَننہِ، ہے، بہٕ وَنے ژےٚ اَکھ بٔڑ کَتھ اَکھ۔ مےٚ باسان، ژےٚ کوٚرُتھ از پننِس جمعہس نۄقصان۔ از گوٚو چٲنِس جمعہس نۄقصان۔ أمۍ دوٚپُس، دٔلیٖل؟ دوٚپنس، ژےٚ کٔرٕتھ خطبس دوران کتھ۔ تُہۍ وٕچھِو، جمعہ خطبس کۭژاہ اہمیت چھِ، جمعہس کۭژاہ فضیلت چھِ۔ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ، أمۍ ییٚلہِ یہِ مسلہٕ بوٗز، میٲنِس جمعہس گوٚو نۄقصان۔ دوٚپُن، بہٕ پرٛژھٕ نہٕ وۄنۍ ابی بن کعبس، بہٕ پرٛژھٕ یہِ مسلہٕ محمد رسول اللہ صلی اللہ علیہ وسلمس۔ امہِ پتہٕ آو در خدمت رسول اکرم صلی اللہ علیہ وسلم۔ اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، دوران خطبہٕ پرٛژھا مےٚ ابی بن کعبس، مےٚ ونیاس، مےٚ ون تہٕ قرآن کِس یتھ آیس شرح، مےٚ ون تہٕ یہِ سورہ مبارک کر چھُ نٲزِل گوٚمُت۔ مےٚ حض کوٚر کلام، لیکن تٔمۍ ہووُم اشارن، ژھۄپہٕ کر۔ وۄنۍ ییٚلہِ أسۍ نٮ۪بر درٛاے، تٔمۍ دوٚپُم، چٲنِس جمعہس گوٚو نۄقصان۔ بہٕ حض آس تُہنٛدِس خدمتس اندر، کیٛاہ میٲنۍ یارن ووٚنا صحیح یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمویس، صدق أبي، صدق أبي، أطع أبيا۔ اُبی بن کعبن چھُے پوٚز ووٚنمُت، اُبی بن کعبن ووٚنُے پوٚز، اُبی بن کعب سٕنٛز کتھ کر تسلیم۔ یُس ژےٚ یہِ کلام کوٚرُتھ، امہِ سۭتۍ ووت چٲنِس جمعہس نۄقصان۔ پرٛژھان کیٛاہ قرآنِ مجیدس متعلق؟ پرٛژھان کیٛاہ قرآنُک یہِ سوٗرٕ کر چھُ نٲزِل گوٚمُت؟ اے عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ، چٲنِس جمعہس گوٚو نۄقصان۔ مسلمانو، یُس موبایل چلاوِ، یُس پننٮ۪ن پریشٲنین سۭتۍ آسان، یُس آسان پانہٕ ؤنۍ دربار کران مسجدِ اندر، دپان، نا جمعہ پوٚرُم، نا حض رۄبس مۄنگُم، تٔمۍ کوٚرُم نہٕ عطا۔ گۄڈٕ چھُنہٕ اَسہِ پننہِ بیبہِ مُشُک ہیوٚن، اما أسۍ چھِ واقعی یِوان جمعہ پرنہِ، اما أسۍ چھِ جمعُک حق کران ادا، اما أسۍ چھِ سنت مطابق جمعہ پرنہٕ خٲطرٕ یِوان۔ رسول کریم صلی اللہ علیہ وسلم فرموس، اے عبداللہ بن مسعود رضی اللہ، اُبی بن کعبن ووٚنُے پوٚز، یہِ کر تسلیم، یہِ چھُے پٔزۍ یور۔ یعنی کلام کرنس تہِ چھُنہٕ اجازت۔ قرآنُک آیہِ پرٛژھنس تہِ چھُنہٕ جمعہ کِس خطبس دوران اجازت۔ وۄنۍ کتہِ چھُ اجازت؟ وۄنۍ وۄتھِ اوقاف صدر، وۄنۍ وۄتھِ گامُک چوٗکدر، وۄنۍ وۄتھِ گامُک فلٲنۍ تہٕ فستٲنۍ۔ اگر نہٕ ہیٚس کرو، اللہ کرِ رحم یتھ قومس۔ کُنہِ ساتہٕ گٔژھ نہٕ کانٛہہ مستوٗرات تہِ کھسٕنۍ اعلان کرنہٕ خٲطرٕ۔ أمۍ قومن وُچھُے نہٕ پتھ پردٕ کینٛہہ۔ مسلمانو، بیٛاکھ گُزٲرِش چھم، سُہ گوٚو مسلم، ابن ماجہ تہٕ ابو داؤد۔ یتھ چیٖزس پٮ۪ٹھ تہِ چھِ عمل اَسہِ کم۔ سُہ گوٚو حدیثٕکۍ مبارکٕکۍ الفاظ چھِ، عن جابر أن رجلا جاء يوم الجمعة والنبي صلى الله عليه وسلم يخطب۔ جمعہ دۄہ آو شخص، خطبہٕ چھُ پران محمد عربی صلی اللہ علیہ وسلم۔ مےٚ ووٚن، مسجد بناونس چھُ آسان مقصد، وَأَنَّ الْمَسَاجِدَ لِلَّهِ فَلَا تَدْعُوا مَعَ اللَّهِ أَحَدًا۔ مسجد چھِ بناوان امہِ خٲطرٕ، اتہِ گوٚژھ انسان ہیٚچھُن کینٛہہ، اتہِ گژھو نہٕ أسۍ تنقیٖد کرٕنۍ، اتہِ گژھو نہٕ أسۍ کٲنٛسہِ دستار والٕنۍ، اتہِ گژھو نہٕ أسۍ کٲنٛسہِ ہٕنٛدِس عزتس کھلواڑ کرٕنۍ، بلکہِ چھُ پنُن پان بچاوُن، پنٕنۍ یار بچاوٕنۍ، پنٕنۍ سامعیٖن بچاوٕنۍ از نارِ جہنم۔ جابر فرماوان رضی اللہ تعالیٰ عنہ، جمعُک موقع چھُ، خطبہٕ چھُ پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، اتھ دوران آو اکھ شخص، جمعہ خطبس دوران آو اکھ شخص مسجد اندر تہٕ لیکن خطیب چھُ، خطبہٕ چھُ پران امام اعظم محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ شخص آو اورٕ، یہِ بیوٗٹھ سیوٚدُے پتھر۔ یہِ شخص آو اورٕ، یہِ بیوٗٹھ سیوٚدُے مسجد منٛز پتھر۔ لیکن خطبہٕ چھُ پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ یہِ وُچھ رسول کریم صلی اللہ علیہ وسلمن، أمِس کُن گٔے مخاطب، "أصليت يا فلان؟" اے فلانیا، پتھر بیہن والیا، ژےٚ پٔرتھا نمازِ زٕ رکٲژ؟ تُہۍ وٕچھِو یِمن نمازِ دۄن رکٲژن کۭژاہ اہمیت چھِ۔ أمۍ دوٚپ، "قال لا"، دوٚپُن، "مےٚ نہ حض پرِ یا رسول اللہ صلی اللہ علیہ وسلم۔" فرمویس، "قال قم فاركع"، فرمویس، "گوٚبرو، وۄتھ تھوٚد زٕ رکٲژ پر نماز۔" أمِس اوس ناو، یُس تُہۍ زانان چھِو، حضرت سلیق غطفانی رضی اللہ تعالیٰ عنہ۔ سلیق غطفانی رضی اللہ تعالیٰ عنہ۔ یعنی خطبس دورانٕے کوٚر یہِ کھڑا رسول کریم صلی اللہ علیہ وسلمن۔ فرمونس، "مہ بیٚہہ توٚتام پتھر، گۄڈٕ پر زٕ رکٲژ نماز۔" اور امہِ پتہٕ فرمو امتس حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اسہِ کیٛاہ فرمو رسول اللہ صلی اللہ علیہ وسلم؟ اسہِ فرمو، "صل ركعتين وتجاوز فيهما ثم أقبل على الناس قال: إذا جاء أحدكم والإمام يخطب فليصل ركعتين يتجوز فيهما۔ اے میانیو مقتدیو، اے میانیو امام مانن والیو، اے میانیو امتیو، ییٚلہِ جمعہ دۄہ ٲسِو مسجد منٛز یِوان، امام آسہِ خطبہٕ پران، بیہوان ٲسۍزیو نہٕ توٚتام، گۄڈٕ ٲسۍزیو پران حلقہٕ زٕ رکٲژ نماز۔ جمعہٕکۍ حوالہٕ۔ اکثر لُکھ اورٕ یِوان سیوٚدُے بیہوان، اورٕ یِوان سیوٚدُے بیہوان۔ لیکن فرموو رسول کریمن صلی اللہ علیہ وسلم، میانیو امتیو، توٚتام ٲسۍزِ بیہوان، یوٚتام نہٕ زٕ رکٲژ آسٮ۪کھ حلقہٕ پران، اگر امام آسہِ خطبہٕ پران۔ اگر خطبہٕ آسہِ وُنہِ شروع کرنے، ژٕ ہیٚککھ زیادٕ تہِ پٔرِتھ۔ مسلمانو، رٮ۪تھ چھُ یِنہٕ وول ماہِ رمضان۔ تُہۍ وٕچھتو سون دُعا تہٕ رزقِ حلال۔ دُعاہس یُس قبولیتُک گۄڈٕنیُک شرط چھُ، سُہ گوٚو رزقِ حلال۔ لیکن حدیث مبارک چھُ، وٕچھِو اُمتس کیٛاہ چھُ تعلیٖم و تربیت، کِتھ کٔنۍ چھِ أسۍ ہیٚچھنٲومٕتۍ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ حدیث مبارک چھُ ابو داؤد کتاب اللباس اندر، اکھ شخص آو رسول کریم صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر۔ لیکن مسلمانو، ییٚلہِ یہِ شخص آو، أمِس اوس لباس ژھیوٚنمُت، أمِس اوس لباس پرٛون۔ وٕچھِو، ہیٚچھُن کیٛاہ چھُ واللہ۔ أمِس اوس لباس پرٛون، أمِس اوس لباس ژھیوٚنمُت۔ اگر أسۍ آسو، سون جواب آسہِ، زن چھُے نہٕ کِہیٖنۍ۔ أسۍ ونوس نا اَمی آیہِ، أسۍ دپوس، ہے منٛدٕ چھٲیِتھ ژےٚ، ہے گوٚوُے کیٛاہ ژےٚ؟ اللہ تعالیٰ کٔرِن رحم۔ أسۍ کرو أمِس سۭتۍ گفتگو تمہِ آیہِ، یہِ کرون أسۍ گۄڈٕ کھجل خوار۔ لیکن وٕچھِو، اسلام کیٛاہ چھُ تمیٖز ہیٚچھناوان۔ وٕچھِو، پیغمبر اکرم صلی اللہ علیہ وسلم سٕنٛز سیرت کیٛاہ چھُ اَسہِ تمیٖز تہٕ طریٖقہٕ ہیٚچھناوان۔ یہِ شخص آو، أمِس ٲسۍ ژھیٚنۍمٕتۍ پلو لٲگِتھ، أمِس ٲسۍ پرٛٲنۍ پلو لٲگِتھ۔ ییٚلہِ یہِ آو، أمِس کُن پیٚیہِ نظر رسول کریم صلی اللہ علیہ وسلمس۔ أمۍ کٔرۍ أمِس کینٛہہ سوال۔ گۄڈٕنیُک سوال کوٚرنس، اے شخصا، ألک مال؟ مال چھُ یا گرِ کینٛہہ؟ وٕچھ کِتھ کٔنۍ چھُ ہیٚچھناوان رسول اکرم صلی اللہ علیہ وسلم۔ ألک مال؟ ہے مال چھُ یا کینٛہہ؟ أمۍ دوٚپ، قال نعم۔ اہن حظ یا رسول اللہ صلی اللہ علیہ وسلم۔ یعنی سوال اوس، غربت ما چھس تہٕ غربت کِس پس منظرس منٛز چھُس یہِ لباس لٲگِتھ؟ لیکن سوال کوٚرُس رسول کریم صلی اللہ علیہ وسلمن، ألک مال؟ اے جوانا، مال چھُ یا کینٛہہ؟ دوٚپُن، قال نعم، مالدار چھُس یا رسول اللہ صلی اللہ علیہ وسلم۔ قال من أي المال؟ کُس مال چھُے؟ کمہِ قٕسمُک مال چھُے؟ رسول کریم صلی اللہ علیہ وسلم ییٚلہِ سوال کوٚرُس، دوٚپُن، من كل المال قد أعطاني الله تعالى۔ دوٚپُن، مےٚ حظ مالٕچ گرٛٮ۪کھ کٔرمٕژ رب العالمیٖنن، مےٚ حظ رۄبن باغ سوٗزمٕتۍ، مےٚ حظ رۄبن اوٗنٹ سوٗزمٕتۍ، مےٚ حظ رۄبن گُرۍ سوٗزمٕتۍ، بہٕ حظ چھُس رۄبن مالا مال کوٚرمُت۔ سوال کمہِ انداز پرٛژھُس رسول کریم؟ خبر غریٖب ما چھُ؟ غربت کہِ وجہ ما چھُس پلو پرٛون؟ لیکن امی کوٚرُس سوال رسول کریم صلی اللہ علیہ وسلمن، دوٚپُن، مےٚ حظ رب العالمیٖنن پرٛٮ۪تھ رنگہٕ یٲری کٔرمٕژ، مےٚ حظ رۄبن باغ سوٗزمُت، مےٚ حظ رۄبن گاڑِ سوزمٕژ، مےٚ حظ رۄبن اوٗنٹ سوٗزمٕتۍ، مےٚ حظ رۄبن اولاد سوٗزمٕتۍ، بہٕ حظ چھُس پرٛٮ۪تھ خاصیت رب العالمیٖنن کوٚرمُت مالا مال۔ فرمویس، قال فإذا أعطاك الله مالا۔ ییٚلہِ ژےٚ رب العالمیٖنن گرٛٮ۪کھ چھے کٔرمٕژ، ییٚلہِ ژےٚ رۄبن یٲری چھے کٔرمٕژ، ییٚلہِ ژےٚ رۄبن مالا مال چھُکھ کوٚرمُت، فرمویس، فلير أثره، تیٚلہِ نے شوٗبہِ یہِ، یہِ گٔے مندچھ۔ کٲشِر پٲٹھۍ چھِ تیٚلہِ اتھ ونان، یہِ گوٚو منٛدچھاوُن بُتھ۔ اگر کٲنٛسہِ پلو آسہِ، پتہٕ یی جمعہ دۄہ تہِ سُے پلو لٲگِتھ یُس گانس منٛز ژانہِ۔ کتھ بوٗزِو، اسہِ چھُنہ عادت گوٚمُت، أسۍ چھِ گانس منٛز تہِ سُے لاگان، امامتس تہِ سُے لاگان۔ أسۍ چھِ پنُن پان چھلان ڈلان کر؟ ییٚلہِ اَسہِ مہراز سالس آسہِ گژھُن، ییٚلہِ وۄرثس آسہِ گژھُن، ییٚلہِ پٔشلہِ بتہٕ آسہِ کھیوٚن۔ لیکن تُہۍ وٕچھِو، رسول اکرم صلی اللہ علیہ وسلمن فرموو أمِس، ہے، یہِ گٔے تیٚلہِ شرم، یہِ نے شوٗبہِ تیٚلہِ۔ ییٚلہِ ژےٚ رۄبن یِژھ گرٛٮ۪کھ چھے کٔرمٕژ، یٲری چھے کٔرمٕژ، اللہ تعالیٰ چھُ خۄش گژھان، ییٚلہِ تہنٛدِ نعمتُک فضلُک آثار آسن چٲنِس جسمس پٮ۪ٹھ۔ وٕچھِو، اسلام کیٛاہ چھُ ہیٚچھناوان۔ امہِ پتہٕ فرموو بیٛاکھ حدیث مبارک حضرت رسول کریمن صلی اللہ علیہ وسلمن، یہِ چھُ ابو داؤدس اندر، فرمووُکھ، "ما علی احدکم ان وجد سعة ان یتخذ ثوبا لیوم الجمعة غیرہ۔" اے میانیو امتیو، اگر طاقت آسہِ، اے میانیو امتیو، اگر طاقت آسِوٕ، اگر رۄبن آسِوٕ یٲری کٔرمٕژ، جمعہ خٲطرٕ ٲسۍزیو اکھ لباس الگ تھاوان، جمعہ خٲطرٕ ٲسۍزیو مخصوٗص لباس تھاوان، جمعہ دۄہ ٲسۍزیو رُت لباس لٲگِتھ یِوان، مُشُک ٲسۍزیو ملان، عطر ٲسۍزیو ملان، رُت لباس ٲسۍزیو لاگان۔ اگر نہٕ گُنجٲیش ٲس، ہُہ ٲسۍزیو چھٔلِتھ لاگان۔ یِم چھِ جمعہٕکۍ آداب، یہِ چھُ جمعہٕکۍ اصوٗل ہیٚچھناوان حضرت رسول کریم صلی اللہ علیہ وسلم۔ امہِ پتہٕ چھُ حدیث مبارک صحیح مسلم کتاب الزکاتس اندر، یعنی حلال تہٕ حرام۔ ماہ رمضانس اندر چھُ پتہٕ اسہِ یِم چیٖز پٮ۪وان بوزٕنۍ، أسۍ کرو گۄڈے تیٲری۔ یعنی رزقِ حلال چھُ بیسک، رزقِ حلال چھُ بیسک۔ یہِ فرموو حضرت رسول اکرمن صلی اللہ علیہ وسلم۔ اگر انسان کانٛہہ حلال کٲم کرِ، جٲیز طریٖقہٕ، تتھ چھُ اجر۔ اگر یِہے کٲم انسان شریعتس نٮ۪بر کرِ، اتھ پٮ۪ٹھ چھُ سزا۔ صحیح مسلمس اندر چھُ حدیث مبارک، رسول اکرمن فرموو صلی اللہ علیہ وسلم، فرموو، "وفی بضع احدکم صدقۃ، قالوا ان یاتی احدنا شہوتہ۔" ییٚلہِ انسان نکاح چھُ کران، ییٚلہِ انسان نکاح چھُ کران، نکاح کرنہٕ پتہٕ ییٚلہِ مرد چھُ پننہِ گرٕ واجنہِ نزدیٖک گژھان، وٕچھِو شریعت۔ رسول اکرمن فرموو صلی اللہ علیہ وسلمن، تُہنٛدِس نامہ اعمالس چھُ اجر یِوان لیکھنہٕ، صدقُک ثواب یِوان لیکھنہٕ۔ تُہنٛدِس نامہ اعمالس یِمن نکاح چھُ، نکاح کرنہٕ پتہٕ یُس پننِس گرٕ بٲژس نزدیٖک چھُ گژھان، فرموو رسول اکرم صلی اللہ علیہ وسلمن، فرمووُکھ، تُہنٛدِس نامہ اعمالس چھُ یِوان صدقہٕ لیکھنہٕ۔ صحابۃ الکبارو کوٚر عرض، یا رسول اللہ، ویکون لہ فیہا اجر۔ نہ حض پننہِ نفسٕچ خواہش پوٗرٕ کرٕنۍ، اتھ لیکھِ حض اجر اسہِ رب العالمین؟ فرمونکھ، آ، اتھ لیکھوٕ نامہ اعمالس صدقُک ثواب رب العالمین۔ اے میانیو یارو، اگر کانٛہہ شخص یِہے کٲم کرِ نکاح ورٲے، وٕچھِو کِتھ کٔنۍ چھُ ہیٚچھناوان صادق المصدوق پیغمبر محمد رسول اللہ۔ اگر یِہے کٲم انسان کرِ نکاح ورٲے، اے میانیو یارو، تٔمِس کیٛاہ یی لیکھنہٕ؟ فرمووُکھ، تٔمِس حض یی بدکٲری لیکھنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ کوٚر یہِ واقعہ بیان حضرت رسول کریم صلی اللہ علیہ وسلم۔ اگر وۄنۍ انسان امہِ بدکٲری نِش بچہِ، اجر کیٛاہ دِیَس پروردگار؟ بہٕ اوسُس وٕچھان، راوی چھُ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ، دپان، یہِ واقعہ چھُ واریاہ لٹہِ کوٚرمُت بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ بعضے چھُ خطیب کانٛہہ حدیث دوٚیمہِ لٹہِ، ترٛیٚیمہِ لٹہِ، ژوٗرمہِ لٹہِ بیان کران۔ مےٚ ییٚلہِ صُبحن پوٚر، عبداللہ بن عمر فرماوان رضی اللہ تعالیٰ عنہ، دپان، مےٚ چھُ یہِ واقعہ بوٗزمُت واریاہہِ لٹہِ، از زبانِ درفشانِ محمد رسول اللہ۔ یعنی اکی لٹہِ نہٕ کینٛہہ، مےٚ چھُ یہِ واریاہہِ لٹہِ بوٗزمُت۔ اور واقعہ کیٛاہ چھُ، یُس تۄہہِ تہِ آسِوٕ بوٗزمُت؟ سُہ چھُ جوان، یہِ چھُ بنی اسرائیلُک۔ آز چھِ شکایت یِوان، آز چھِ شکایت یِوان، جوان چھِ نشٕکۍ عٲدی۔ یہِ چھُ مٲلِس تکلیف، یہِ چھُ ماجہِ تکلیف، یہِ چھُ بستی تکلیف۔ حتیٰ کہِ کانٛہہ گام چھُ آسان زیادٕ بدنام پتہٕ۔ اچھوَل کٮ۪ن باغیور مُسلمانن چھِ میٲنۍ گُزٲرِش، اوقاف چھُ أتھۍ لگان، ٹرسٹ چھُ أتھۍ لگان، ذِمہٕ دار چھُ أتھۍ لگان، پُلیٖس چھُ أتھۍ لگان، تحصیلدار چھُ أتھۍ لگان۔ کتھ چیٖزس؟ یِمن چیٖزن تھٲیِو نظر گُزر۔ وانن پٮ۪ٹھ وٕچھِو، خبر شراب ما چھُ کٕننہٕ یِوان۔ أسۍ چھا یِمن چیٖزن سنان؟ اہن حض، مسجد منٛز شامن بیٚہوان حمامس منٛز، ہے دپان فلٲنۍ سٕنٛز نۄش چھِ شراب کٕنان۔ کٲنٛسہِ گوٚو غٲرتھا، ہیٚہر بابس ووٚننس، خاندارس ووٚننس۔ اگر یہِ آسٮ۪س ونُن، ہے شُر چھُے اہلِ حدیث مٔشیٖد گژھان، ہے گام گژھِ یکپاسے، سٲری گژھن یکجُٹ، ہے پٔکِو گرٕ گژھوس۔ امہِ ساتہٕ گٔے برادری، امہِ ساتہٕ گوٚو اتحاد۔ اگر نہٕ کٲنٛسہِ مٲنٛزِ رٲتھ کٔر، یہِ کوٚرُکھ تانہٕ تان، یہِ کوٚرُکھ کنہِ کنہِ، أمِس سۭتۍ گوٚو سوشل بایکاٹ۔ اگر أمۍ شرٲبۍ ستہِ سِنۍ بتہٕ دِتُکھ، خۄجہِ تہِ سالس، مولوی تہِ سالس، میڈیا تہِ سالس، پُلیٖس تہِ سالس، تحصیلدار تہِ سالس۔ گوٚو کیٛاہ اَسہِ؟ چھِ کتہِ أسۍ؟ کِفل چھُ گۄناہ کران، أمِس مُتعلق چھُ آمُت، کٕہٕنۍ گۄناہ چھُنہٕ أمۍ ترٛوومُت، لیکن سبب بنیوس۔ أمِس کِفلس ٲس نظر أکِس پٮ۪ٹھ۔ بعضن اکہِ دۄہ میوٗلُس موقعہٕ، کِفلس میلیو موقعہٕ گۄناہ کرنُک۔ ییٚلہِ گۄناہ کرنہٕ خٲطرٕ تیار گوٚو، اتھ چھِ مُختٔلِف رِوایت۔ أمۍ ووٚن أمِس نیک خاتوٗنہِ، "کٔرۍتھا دارِ دروازٕ بنٛد۔" یہِ ٲس نہ دیٖندار، أمِس ٲس نہ تربیت۔ أمۍ دوٚپُس، "اوا، سٲری دروازٕ کٔرِم بنٛد۔" وۄنۍ گوٚو اکھ دروازٕ ہیوٚکُم نہٕ بنٛد کٔرِتھ۔ دوٚپنَس، "کُس دروازٕ؟ یَتھ ہے سٲری کُٹھِس دروازٕ بنٛد۔" دوٚپنَس، "یَلہٕ چھُ وٲحِد القہار سُنٛد دروازٕ۔ سُہ چھا بنٛد گژھان؟ نہ چھُ سُہ راتس بنٛد گژھان، نہ چھُ دۄہلہِ بنٛد گژھان۔" اور بیٚیہِ رِوایتن اندر چھُ آمُت، ییٚلہِ یہِ خاتوٗن گٔے گۄناہ کرنہٕ خٲطرٕ تیار، أمِس چھُ چشمہٕ اوش وسان۔ کِفل لوٚگُس وننہِ، "اے خاتوٗن، ژٕ کیازِ ودان؟ ژےٚ چھُے آز گۄڈنِکہِ لٹہِ گۄناہ کرُن، بہٕ چھُس آسان راتھ دۄہ گۄناہن اندر۔" دوٚپنس، "اے کِفل، یہِ چھُ سہل یتھ گۄناہس، یہِ چھُ مزٕ بے شک، 10 منٹ، 15 منٹ مزٕ، لیکن یہِ گۄناہ کرنہٕ پتہٕ چھِ أسۍ وۄنۍ ہمیشہِ کھجل خٲری ہٕنٛز زندگی گُزارٕنۍ۔ اے کِفل، ژےٚ تہٕ مےٚ چھُنہ کھڑا گژھُن رۄب سٕنٛدِس دربارس اندر؟ تتہِ ما گژھو ذلیل و خوار؟ تتہِ ما گژھو رسوا؟ تتہِ ما دپ رۄبہِ، یہِ کیٛاہ گوٚوٕ؟ تتہِ کُس بُتھ ہٮ۪تھ گژھو؟ کِفل، وۄنۍ روٗز میٲنۍ کتھ، بہٕ لٲجِس غُربتن یتھ تاونس۔ مےٚ چھُ عیال، مےٚ چھُ غُربت، مےٚ چھُ عیالٕے ژھٹہٕ ژھٹہٕ یہِ گۄناہ کرناوان۔ لیکن کِفلا، کھوژ پروردگارس۔ أسۍ دۄشوے گژھو رسوا تہٕ کھجل خوار رۄب سٕنٛدِس دربارس اندر۔ حرام نِش پنُن پان بچاوُن۔ أسۍ ما چھِ ماہِ رمضانٕچ تیٲری یہِ کران، پنٕنۍ گرٕ آباد، ہمسایہِ سُنٛد تہِ چھُ خیال تھاوُن۔ بہٕ آسہِ ییٚتہِ دُکاندار، بہٕ آسہِ ییٚتہِ دُکاندار، یہِ نہٕ أسۍ دۄہن ہُنٛد چیٖز ہتس کٕنو، دپو ماہِ رمضان چھُ۔ نہ، تہِ گژھو نہٕ کرٕنۍ۔ ملاوٹ گژھو نہٕ کرٕنۍ۔ مسلمانو، کِفلس چھِ یہِ واز پران یہِ غریٖب کوٗر۔ کِفل، اکھ دۄہ چھُ یِنہٕ وول، ییٚلہِ ژےٚ تہٕ مےٚ واحد القہارس برونٛہہ کَنہِ کھڑا چھُ گژھُن۔ اور یتھ گۄنہٕ کِس پاداشس اندر گژھو ژٕ تہٕ بہٕ ذلیل و خوار۔ کِفلن سوٗنٛچ، دوٚپُن، مےٚ چھُ آز گۄڈٕنِکہِ لٹہِ یِژھ خاتوٗن وٕچھمٕژ۔ بہٕ چھُس دۄہ راتھ گۄنہانٕے پٮ۪ٹھ آسان، کیازِ تربیتُک تہِ گژھِ آسُن، نصیحتُک تہِ گژھِ نہٕ آسُن طریٖقہٕ۔ اور یہِ کِفل، أمۍ ییٚلہِ بوٗز یِم الفاظ، أمۍ دوٚپُس، ہمشیرا، یہِ مےٚ ژےٚ دیُتمُت چھُے، تہِ چھُسے معاف کران، لیکن اے ہمشیرا، ژٕ روزُم گواہ۔ ہمشیرا، ژٕ روزُم گواہ، مےٚ چھِ عمرِ گۄناہ کٔرمٕتۍ، لیکن ہمشیرا، ژٕ روزُم گواہ۔ وۄنۍ چھُ کِفل کران پزِ توبہٕ در دربارِ حضرت اللہ۔ ہمشیرا، ژٕ روٗزٮ۪م گواہ۔ امہِ پتہٕ درٛاے یہِ اُمتٕچ کوٗر، یہِ ہمشیر۔ أتھۍ راتس اندر گُزریو کِفل۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلمن، مسلمانو، فرمو رسول کریم صلی اللہ علیہ وسلمن، یعنی حدیثٕکۍ الفاظ چھِ، فرموکھ، ان اللہ قد غفر للکفل۔ ہیو مسلمانو، دروازس اوس لیکھِتھ، یہِ نہ میٲنِس کِفلس ؤنِو کینٛہہ، اہنٛدٮ۪ن سارنٕے گۄنہن کوٚر مغفرت رب العالمینن۔ ییٚلہِ انسانس پزِ دِل چھُنہ توبہٕ تگان، ییٚلہِ انسانس پزِ چھُ تگان منٛگُن رب العالمینس، پروردگارا، یِتھ کٔنۍ أمِس کوٚرُتھ معاف، تِتھ کٔنۍ کر سانٮ۪ن گۄنہن تہِ مغفرت۔ رۄبا أزۍ کر مغفرت، رۄبا أزۍ کر مغفرت، رۄبا وٕنۍ کر مغفرت، رۄبا سٲنۍ حاجات کر روا، رۄبا سٲنۍ مشکل کر حل، رۄبا بیمارن بخش شفا، رۄبا حٲضِر بیمارن شفا، غٲیب بیمارن شفا۔ وآخر دعوانا أن الحمد لله رب العالمين.